مہمان۔ بہرحال مُبارک، کنگریچولیشنز۔ اَسہِ تیٖل وٲلِتھ وولُکھ اَتھ تیٖلَس۔ چلو جان، جان۔ مےٚ سۭتۍ وَسہِ ہے مَنُن حقت وَنَے برٛانٛتھٕے درٛامُت۔ منٛزٕ منٛزٕ چھَس أسۍ سونٛچان، خۄدا صٲبَن چھِ یَتھ کٔشیٖرِ پرٛٮ۪تھ کانٛہہ چیٖزا دیُتمُت۔ اَکھ تِلہٕ کیوٗرا تہِ آسہِ ہا نہٕ دیُتمُت، وۄنۍ یہِ کٔمۍ گژھٮ۪س؟ وۄنۍ چھِ وَنان حقت نہ آسنٕے چھُ جان۔ سانٮ۪ن چیٖزَن ہُنٛد چھُنہ پَتہٕ باقیَن یِوان مُشُک۔ وۄنۍ چھِ حقت وَنان، یہِ نۄش ٲسٕے یا سُلے مالٮ۪ن فون کَران، دَپان ٲسٕکھ، 5 رۄپیہِ واجَکھ پٮ۪ٹرولَس، 10 رۄپیہِ واجَکھ ڈِزلَس۔ یِتھ کٔنۍ ٲس کَتھٕ کَران، زَن چھُس مالنٮ۪ن تِلہٕ کیوٗر آنٛگنَس منٛز۔ بہرحال، بہٕ اوسُس یِمَے توٚتمُت گیا کٔرٕکھ صٲفی تہٕ وۄنۍ کیٛاہ وَنَے؟ ہے، وۄنۍ ہا اوس سورُے سہل۔ یَپٲرۍ لُکھ یِم تُہۍ مَے آیہِ، ژےٚ ووٚن نا مےٚ اَمہِ ساتہٕ ٲس یورٕ یورٕ وٕچھان۔ وۄنۍ ہا اوس سورُے سہل۔ بہٕ چھَس دَپان، اَتھ کٔژ دۄہ نیرَن؟ ییٚتہِ چھُنہ راتھ کیُتھُے قۭمَتھ کھَسان پَتہٕ۔ ہاے، آز گوٚژھ چون جنت گار بٔڈۍ بَب زِندٕ آسُن۔ ہاے ہاے، وۄٹہٕ تُلہِ ہا، خۄش گژھِ ہا۔ درٛۄجر اوسُس سَکھ کَران۔ لیٚدرِ ژھٹہٕ آسَس پھیران، اگر کُنہِ کانٛہہ پونٛسہٕ کھسہِ ہا، رۄپَے 50، 10 پونٛسہٕ اگر کھسن، لیٚدرِ ژھٹہٕ آسَس پھیران۔ ہاں، اگر کُنہِ جایہِ کانٛہہ پونٛسہٕ بچہِ ہا، رۄپَے بچہِ ہا، 50 پونٛسہٕ بچہِ ہا، قۭمَتھ گژھِ ہا کم۔ گوٚژھُکھ وٕچھُن، ایٹِٹیوٗڈ اوس شخصَس تیُتھ آسان، زَن اوسُن آسان پانَے اعلان کوٚرمُت۔ تٔمۍ سٕنٛدۍ قٕصہٕ کۭتیٛاہ وَنٕنۍ، باقٕے کۭتیٛاہ وَنٕنۍ۔ اَکہِ دۄہ پیوٚو مےٚ مَنہ یاد، یِتھَے کٔنۍ گوٚو درٛۄجر۔ ہاے، سَخ درٛۄجر گوٚو مَنہ، مٮ۪وَن کھوٚت سَخ قۭمَتھ۔ أتھۍ منٛز گٔے کیٛاہ تام، مےٚ پھِچے، بہٕ گٔیَس بٮ۪مار۔ ڈاکٹرَن دوٚپ مےٚ دٲن رَس چیوٚن۔ چون جنت گار بٔڈۍ بَب۔ اوس جنت گٲری نفر، سُہ ووٚتھ تہٕ گوٚو بازر۔ گٲنٛٹہٕ جورا گٔے یاوور، مےٚ ووٚنُس، "کیٛاہ سا؟ أنۍ تہٕ دٲن۔" حظ، چون جنت گار بٔڈۍ بَب، دوٗر اندیش نفر، جواب گٔے نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمۍ سۭتۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ پٲٹھۍ ٹُپ، لالی پاپ۔ تٔمۍ کٔڑ چندٕ منٛز منہ وۄزٕج گاگل۔ دوٚپُن، "یہِ لاگ تہٕ چےٚ ترٛیشہِ گِلاس۔ وۄزُل آب چٮ۪تھ یی دٲن رسٕچ فیٖلِنٛگ۔" 93.5 بجاتے رہو۔